اسلامُ علیکُم، ٹاٹھیو گوبرِیو، اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ أزکِس لیکچَرَس منٛز چھِ اَسہِ اَکھ نظم پَرٕنۍ، تہٕ ٹاٹھیو گوبرِیو، تُہۍ چھو پَتہ زِ نظم کَتھ چھِ وَنان؟ نظم چھِ وَنان یۄس أسۍ گیٚوِتھ ہٮ۪کو، یُس أسۍ گُنگُنٲیِتھ ہٮ۪کو۔ نظم تہٕ نثرَس منٛز چھِ یِہوٚے فرق زِ نثر چھُ آسان آسان سادٕ الفاظن منٛز، مگر یۄس نظم چھِ آسان یہِ چھِ آسان مطلب اَتھ منٛز چھِ آسان تھوڑا مُشکِل الفاظ، تہٕ یِمن مُشکِل الفاظ یِم مُشکِل الفاظ اِس منٛز استعمال چھِ کران، یِمن چھِ أسۍ پَتہٕ آسان لفظن منٛز تشریح کران۔ ٹاٹھیو گوبرِیو، نظم یۄس چھِ اَتھ منٛز چھِ آسان یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن الفاظن منٛز واریاہ واریاہ بجہِ نصیٖحت، تہٕ یَتھ منٛز یۄس اَسہِ آز یہِ نظم چھِ پَرٕنۍ، تہٕ یَتھ منٛز چھُو تُہۍ وٕچھان اَکھ کُکِل چھِ، تہٕ یہِ چھِ پنٛنہِ زبٲنۍ منٛز اَکھ بٲتھ وَنان، تہٕ تَتھ بٲتَس منٛز چھِ اَسہِ یہِ نصیٖحت کَران۔ تہٕ ؤلِو ٹاٹھیو گوبرِیو، أسۍ پَرو یہِ نظم تہٕ أسۍ وٕچھو یہِ کُکِل کیٛاہ چھِ اَسہِ یَتھ نظمَس منٛز وَنان۔ گو گو گو، گو گو گو، یا دوستو تعلیٖم پَر، تعلیٖم پَر۔ گو گو گو، گو گو گو، یا دوستو تعلیٖم پَر، تعلیٖم پَر۔ یعنی یۄس یہِ کُکِل چھِ تہٕ أمۍ سٕنٛز آواز کیٛاہ چھِ أسۍ وَنان؟ گو گو گو، یعنی کُکلہِ ہِنٛز آواز کیٛاہ چھِ؟ گو گو گو۔ تہٕ یہِ چھِ اَسہِ اَتھ منٛز اَکھ نصیٖحت کَران، یہِ نصیٖحت کیٛاہ چھِ؟ یا دوستو تعلیٖم پَر، تہٕ یہِ چھِ اَسہِ وَنان زِ تُہۍ کٔرِو تعلیٖم حٲصِل۔ تہٕ تعلیٖم حٲصِل کَرُن چھُ واریاہ اَصٕل کٲم، کیٛازِ ٹاٹھیو گوبرِیو، یۄس تعلیٖم چھِ یہِ چھِ اَسہِ روشَن کَران، تہٕ کَمہِ سۭتۍ چھِ روشَن کَران؟ علمہٕ سۭتۍ چھِ اَسہِ یہِ روشَن کَران، تہٕ تعلیٖم سۭتۍ چھِ أسۍ ہٮ۪کان وٕچھِتھ اَپُز کیٛاہ گوٚو تہٕ پوٚز کیٛاہ گوٚو، رٕژ وَتھ کۄس چھِ تہٕ خراب وَتھ کۄس چھِ، یعنی صحیح وَتھ کۄس چھِ تہٕ اَسہِ کٕم کامہِ پَزن کَرنہِ۔ اَسہِ پَزِ نہٕ اَپُز وَنُن، اَسہِ پَزِ نہٕ زِٹھِس مطلب اَسہِ پَزِ زِٹھِس احترام کَرُن، اَسہِ پَزِ لۄکٹٮ۪ن سۭتۍ محبت سان پیش یُن۔ مطلب یِم چیٖز کُس چھُ اَسہِ ہیٚچھناوان؟ یہِ چھُ اَسہِ ہیٚچھناوان تعلیٖم، تہٕ بیٚیہِ تعلیٖم حٲصِل کَرنہٕ سۭتۍ چھِ أسۍ اَکھ اَصٕل اِنسان بَنان، اَکھ جان اِنسان بَنان، تہٕ پَنٕنۍ زِندگی ہٮ۪کان آسٲنی سان گُزٲرِتھ، تہٕ اِسلیے چھِ تعلیٖم حٲصِل کَرٕنۍ ساروِنٕے کھۄتہٕ بہتر۔ تہٕ ٹاٹھیو گوبرِیو، یہِ کُکِل تہِ چھِ اَسہِ یَتھ منٛز نصیٖحت کَران زِ ٹاٹھیو گوبرِیو، تُہۍ پٔرِو تعلیٖم تہٕ تُہۍ بٔنِو تَمہِ سۭتۍ جان اِنسان، تہٕ پَنٕنۍ زِندگی گُزٲرِو آسٲیشہِ تہٕ آرام سان۔ تہٕ مےٚ چھِ اُمید زِ تُہۍ بوٗزِو کُکلہِ ہٕنٛز یہِ نصیٖحت، تہٕ تُہۍ پٔرِو اَصٕل پٲٹھۍ سبق، بیٚیہِ کٔرِو یاد تہِ اَصٕل پٲٹھۍ، تہٕ تُہۍ تہِ بٔنِو اِنشاء اللہ پنٛنہِ زِندگی منٛز اَکھ کامیاب اِنسان۔ بِہِو خۄدایَس حوالہٕ۔